السلام علیکم۔ یُس یہِ تُہۍ مٔشیٖد وٕنکیٚس وٕچھان چھِو، یہِ چھِ فاتح ڈسٹرکس منٛز، یَتھ چھِ ناو ہرکاے شریف جامع۔ یَتھ کیٛاہ چھِ ہرکاے شریف جامع ناو؟ کیٛازِکہِ یُس عثمان بادشاہ اوس، تٔمۍ اوٚن مکہ پٮ۪ٹھٕ، مدینہ پٮ۪ٹھٕ رسول اللہ صلی اللہ علیہ وسلم یُس تِہُنٛد چۄگہٕ اوس، یَتھ ہرکہٕ چھِ وَنان، سُہ اوٚن تٔمۍ یور۔ تہٕ اَوَے چھُ سُہ یَتھ مٔشیٖد منٛز، تہٕ بیٚیہِ چھُ جمعہ دۄہ ہاوان سُہ زیارتہٕ خٲطرٕ یِوان۔ اَوَے چھِ وٕنکیٚس مٔشیٖد سٲرٕے یَلہٕ۔ تہٕ یہِ چھِ ہرکا شریف مٔشیٖد۔ اگر وقت پِلیو بہٕ اَژٕ اَندَر تہٕ تۄہہِ ہاوو أنٛدرٕ پٮ۪ٹھٕ۔ مگر مین ہاوو تۄہہِ بہٕ ییٚتیُک واش روٗم کوٗتاہ صاف چھُ آسان، بیٚیہِ کِتھ کٔنۍ چھِ فری سٔروِس کران۔ اَصلی چھِ آسان باقین جاین پیڈ، تۄہہِ چھُ پٮ۪وان 10 رۄپیہِ پے کَرُن یوٗز کرنہٕ خٲطرٕ۔ سُہ چھُ واریاہ اَصٕل۔ وۄنۍ چھِ ییٚتہِ وقفَن تھوٚومُت فری آف کاسٹ، سُہ گوٚو تَمہِ کھۄتہٕ بہتر اَصٕل۔ مگر صفٲیی چھِ ہٮ۪کان تُہۍ وٕچھِتھ، یور یی اِنسان، ییٚتٮ۪تھ کَرِ سُہ وضوٗ آرام سان، صفٲیی سان، ٹِشوٗ چھُ آسان، سورُے کینٛہہ چھُ باضٲبطہٕ پٲٹھۍ آسان۔ وۄنۍ وَنو، اَتھ چھِ گورمٮ۪نٛٹَن تھٲومٕژ خدمت، اَتھ چھِ اَوَے صاف۔ مگر چیٖز چھِ، لُکھ تہِ چھِ کَران اَصٕل پٲٹھۍ اِستعمال۔ اگر وٕنکیٚس یہِ سون پیٚتٕر چھِ یا مام چھِ، کانٛہہ چھِ کَران وٕنکیٚس وضوٗ، یہِ کَرِ، ییٚلہِ نیرِ، یہِ کَرِ پَنٕنۍ صاف اَصٕل پٲٹھۍ جاے۔ ژھۄٹھ چھِ ترٛاوان ژھۄٹہِ چہِ جایہِ، واش روٗم چھِ یِوان سٲری اَصٕل پٲٹھۍ اِستعمال کَرنہٕ۔ یَتھ أسۍ وَنان چھِ صفٲیی ہُنٛد خاص خیال چھُ یِوان تھاونہٕ۔ ییٚتہِ چھِ صفٲیی کَرنہٕ خٲطرٕ نفر تہِ آسان، مگر ہر کانٛہہ چھُ تھاوان پَنُن پان پانَے صاف۔ أسۍ تہِ کَرو کٔشیٖرِ منٛز کوٗشِش، کیٛازِکہِ یُس اَسہِ نٔو ٹرٛٮ۪نٛڈ گٔے وۄنۍ باتھ روٗمَن منٛز چھِ، مٔشیٖدَن منٛز آیہِ نٔے واش روٗم بَناونہٕ، تہٕ مٔشیٖد والیو کٔر پَنٕنۍ کٲم، تِمو بَنوو اَصٕل واش روٗم، تِمو لٲگۍ اَصٕل ٹٲل، تِمو تھوٚو توٚت آب، مگر پَتہٕ چھِ سٲنۍ کٲم تہِ سۄ صاف تھاوٕنۍ، کیٛازِکہِ یہِ چھِ اَسی کَرُن اِستعمال، اَتھ یی نہٕ بیٚیہِ کُنہِ نفر یُس اَتھ اِستعمال کَرِ کینٛہہ۔ اگر موقعہٕ آو، بہٕ اَژٕ اَندَر تہٕ تۄہہِ ہاوو بہٕ أنٛدرِم ییٚمہِ مٔشیٖد ہُنٛد، کیُتھ چھِ أنٛدرِم مٔشیٖد۔ مگر یُس مین میسیج ٲس دِنۍ، سۄ ٲس یہِ صفٲیی پٮ۪ٹھ۔ یہِ چھِ مٔشیٖد، یہِ چھِ مٔشیٖد ہُنٛد اَپ، ییٚتہِ وضوٗ چھِ کَران، یہِ چھِ بیت الخلا چھِ، زَنان ہُنٛد چھُ پٔتۍ کِنۍ۔ یُس مےٚ باقین ویٖڈیوَن منٛز زَنان چھِ تھاوان خاص طور پٲٹھۍ اَصٕل تِہُنٛد خیال، یُتھ تِمَن تھوٚد گژھِ کینٛہہ، تِمَن تھاوان جَنرلی واش روٗم بیک سایڈَس پٮ۪ٹھ، یُتھ تِم آرام سان ہٮ۪کَن تور اِستعمال کٔرِتھ۔ چھِ ہرکاے شریف جامع، یَتھ چھُ ناوٕے پیوٚمُت، یہِ مان ژٕ چۄگہٕ جامع، یَتھ اگر کٲشِر پٲٹھۍ وَنو، ییٚتہِ ہرکاے شریف چھِ۔ مگر یہِ، مےٚ کٔر نفرَس سۭتۍ کَتھ، دوٚپُن، یہِ چھُ آسان خٲلی رمضانَس منٛز آسان یہِ ہاوان، زیارت ہاوان، وٕنکیٚس چھِنہٕ ہاوان کینٛہہ۔ برونٛٹھ کٔرۍتو یَتھ چینلہِ سبسکرایب، تُہُنٛد سپورٹ چھُ واریاہ ضروٗری۔ 55% چھِ تِم یِم ویٖڈیو وٕچھان چھِ مگر سبسکرایب چھِنہٕ کران کینٛہہ، اسی لیے سبسکرایب کٔرِو، سپورٹ کٔرِو۔